وبرکاتہ۔ Dear students, welcome to UPS Wajama Education Zone Mawar. I am Mr. Mushtaq Ahmed Malik, teacher UPS Wajama. Today we are going to read the topic air, which is from class 7th, subject social science, branch geography. Air. As you know, the air is mixture of invisible, odorless, tasteless gases such as nitrogen and oxygen that surround the earth. یعنی یُس زن اَیر چھُ، اَیر چھُ أسۍ وَنان، یہِ ہسا چھُ مِکسچر آف گیسز۔ یعنی تِم گیسز یِم زن اِنوِزِبٕل چھِ آسان، یِم زن اوڈرلیس چھِ آسان، یعنی یِمن زن کٲشِر پٲٹھۍ کانٛہہ تہِ مُشُک چھُ یِوان کینٛہہ، یِم زن ٹیسٹ لیس چھِ آسان۔ تہٕ مِثال نایٹروجن چھُ، آکسیجن چھُ، یِم زن زٔمیٖنَس أنٛدۍ پٔکۍ یا یَتھ زٔمیٖنَس اِرد گِرد چھُ، اَتھ چھِ أسۍ وَنان، یہِ ہسا گوٚو اَسہِ ایٹماسفِیَر۔ ایٹماسفِیَر کیٛاہ گوٚو؟ Atmosphere is the blanket of gases which surrounds Earth. It is held near surface of the planet by Earth's gravitational attraction. Without the atmosphere, there would be no life on Earth. The atmosphere keeps the climate on Earth moderate compared to that of other planets. یُس زن ایٹماسفِیَر چھُ، ایٹماسفِیَر کیٛاہ چھِ أسۍ وَنان؟ ایٹماسفِیَر چھِ أسۍ وَنان، یہِ ہسا چھُ بلینکیٹ آف اَیر۔ بلینکیٹ چھِ أسۍ وَنان کملہِ، یعنی کہِ یہِ چھُ اَیرٕچ سُہ اکھ کمل اکھ، یُس زن یتھ سٲنِس زٔمیٖنَس أنٛدۍ أنٛدۍ ؤلِتھ چھُ۔ یعنی کٲشِر پٲٹھۍ یُس زن اَیر سٲنِس زٔمیٖنَس أنٛدۍ أنٛدۍ ؤلِتھ چھُ کملہِ ہٕنٛدۍ پٲٹھۍ، اَتھ چھِ أسۍ وَنان، یہِ ہسا گوٚو ایٹماسفِیَر۔ تہٕ اَتھ کُس چیٖز چھُ رُکاوان زٔمیٖنَس سۭتۍ؟ تِکیٛازِ یُس زن زٔمیٖن چھُ، زٔمیٖنَس منٛز چھُ اکھ اَٹریکشن اکھ، تَتھ چھِ أسۍ وَنان گریوِٹیشنل اَٹریکشن۔ تہٕ یِہوٚے چیٖز چھُ اَتھ ایٹماسفِیَرَس پانَس أنٛدۍ پٔکۍ رُکاوان، یعنی کٲشِر پٲٹھۍ چھُ اَتھ یہِ تھپھ کٔرِتھ۔ تہٕ یُس زن یہِ گریوِٹیشنل فورس چھُ، یہِ چھُنہٕ اَتھِ یِوان کینٛہہ۔ تہٕ یہِ چھُ آسان کٲشِر پٲٹھۍ یِتھ کٔنۍ میگنیٹ چھُ کران کٔشِش کُنہِ چیٖزَس، یِتھَے کٔنۍ چھُ یہِ تہِ کران اَتھ کٔشِش۔ تہٕ یُس زن ایٹماسفِیَر چھُ، ایٹماسفِیَر ورٲے چھُنہٕ سٲنِس یَتھ پلینیٹَس پٮ۪ٹھ، یعنی یُس زن أرٕتھ چھُ، اَتھ پٮ۪ٹھ چھُنہٕ لایف پاسِبٕل کینٛہہ۔ تِکیٛازِ گۄڈٕنیتھ اگر أسۍ وٕچھو، ایٹماسفِیَرَس منٛز چھِ تمام گیسز یِم زن اَسہِ ضروٗرت چھُ۔ بیٚیہِ چھِ دوٚیِم کَتھ، یُس زن ایٹماسفِیَر چھُ، ایٹماسفِیَر چھُ تھاوان سون یُس زن یہِ پلینیٹ چھُ، زٔمیٖن چھُ، یَتھ پٮ۪ٹھ چھُ تھاوان یہِ، یُس زن ایٹماسفِیَر چھُ، اَتھ چھُ تھاوان یہِ، یُس زن ایٹماسفِیَر چھُ، یہِ چھُ تھاوان یُس زن سون کلایمیٹ چھُ، یہِ چھُ اَتھ تھاوان ماڈریٹ۔ مِثال اگر أسۍ وٕچھو باقٕے پلینیٹس چھِ، مِثال اگر أسۍ وٕچھو، مِثال پلینیٹس ترٛاووکھ یَلہٕ، اَسہِ چھُ وٕچھمُت زوٗنہِ ہُنٛد، دَپان زوٗنہِ پٮ۪ٹھ ہسا چھِ آسان، یِم زن نایٹس چھِ آسان، تِم چھِ آسان واریاہ ٹھنٛڈٕ۔ اَمہِ پَتہٕ چھِ أسۍ وٕچھان کمپوزِشن آف ایٹماسفِیَر، یعنی یُس زن ایٹماسفِیَر چھُ، ایٹماسفِیَرَس منٛز کیٛاہ کیٛاہ چیٖز چھُ، یہِ کَمیُک چھُ بَنیومُت۔ یہِ ووٚن اَسہِ گۄڈٕنیتھٕے، ایٹماسفِیَر چھُ کمپوزِشن آف گیسز۔ یعنی اَتھ منٛز چھُ، اگر أسۍ وٕچھو اَتھ منٛز کیٛاہ کیٛاہ چھُ، اَتھ منٛز چھُ نایٹروجن، اگر أسۍ وٕچھو نایٹروجن چھُ 78%، آکسیجن چھُ 21%، ارگان چھُ 1%، تہٕ یِم زن باقٕے چھِ، باقٕیَس منٛز چھِ یِوان کاربن ڈاے آکسایڈ چھُ، نِیان چھُ، ہیٖلیم چھُ، مِتھین چھُ، کرپٹان چھُ، ہایڈروجن چھُ، نائٹرو آکسائیڈ چھُ، زینان چھُ، اوزون چھُ، آیوڈیٖن چھُ، کاربن موناکسائیڈ چھُ تہٕ بیٚیہِ ایمونیا چھُ۔ مِثال اگر أسۍ وٕچھو پنٕنۍ کِنۍ فِگر دِتھ، فِگرِ منٛز چھُ 78% یُس چھُ بلیو کلر کٔرِتھ، یہِ چھُ سورُے نایٹروجن۔ یُس زن بیٛاکھ کلر چھُ یِمن کٔرِتھ آکسیجن، تہٕ اَمہِ پتہٕ یُس زن ارگان چھُ، ارگان 0.9%، تہٕ ادر گیسز چھِ 0.17%، تہٕ کاربن ڈاے آکسائیڈ چھُ واریاہ کم، 0.03%۔ تہٕ گۄڈٕنیتھٕے وٕچھو أسۍ نایٹروجن۔ یُس زن نایٹروجن چھُ، نایٹروجن چھُ ساروی منٛز زیادٕ تعدادس منٛز سٲنِس زٔمیٖنَس پٮ۪ٹھ موٗجوٗد۔ یُس زن اَسہِ وٕچھ، 78% چھُ نایٹروجن زٔمیٖنَس منٛز موٗجوٗد۔ یُس زن یہِ نایٹروجن چھُ، نایٹروجن چھُ أسۍ یِتھ پٲٹھۍ أسۍ شاہ چھِ نِوان، أسۍ چٮ۪وان آکسیجن، مگر آکسیجنس سۭتۍ چھِ نایٹروجن تہِ، مثال یُس زن سٲنۍ لنگس چھِ، یِمن تام چھِ واتان آکسیجن، نایٹروجن تہِ چھِ یِمن تام واتان، مگر یہِ چھُ پتہٕ بیٚیہِ واپس پٮ۪ٹھ نیران۔ تہٕ مگر یِم زن پلانٹس چھِ، پلانٹن ہٕنٛز سروائیول خٲطرٕ، یعنی زِنٛدٕ روزنہٕ خٲطرٕ چھُ نایٹروجن واریاہ ضروٗری۔ تہٕ تِم چھِ نایٹروجن، اگر أسۍ وٕچھو، پلانٹس چھِ نایٹروجن ڈائریکٹلی نِوان، مثال یِم زن لیٖوٕز چھِ آسان یا اَرِ منٛز چھِنہٕ یِم ڈائریکٹلی نایٹروجن نِوان کینٛہہ، یِتھ کٔنۍ زن أسۍ ڈائریکٹلی آکسیجن چھِ نِوان۔ اَدٕ کیٛاہ چھِ یِم کران؟ یِم زن بیکٹیریا چھِ آسان، مثال سویلس منٛز موٗجوٗد، یِم چھِ کران کٲم، یِم چھِ یُس زَن یہِ نایٹروجن چھُ، نایٹروجن چھِ یِم نِوان اَیرٕ منٛز کران حٲصِل۔ اَمہِ پَتہٕ چھِ کران یہِ کٲم، یہِ چھِ یِم بیٚکِس بدل فارمہِ منٛز یوٗز چینج کران۔ تہٕ یُس زَن یہِ فارم چھُ، سیکنڈ پوٚر اَسہِ آکسیجن۔ یعنی یُس زَن آکسیجن چھُ، آکسیجن چھُ سیکنڈ گیس یُس زَن مثال میجارٹی منٛز چھُ، یُس زَن کٲشِر پٲٹھۍ واریاہ زیادٕ تعدادَس منٛز چھُ سٲنِس زٔمیٖنَس پٮ۪ٹھ۔ تہٕ یُس زَن یہِ آکسیجن چھُ، آکسیجن چھُ ہیوٗمَنٕز تہِ کران یوٗز، یہِ چھُ کران اینِمٕلٕز تہِ یوٗز۔ یِم چھِ کران آکسیجن یوٗز اَمہِ ایٹماسفِیَر منٛز، نِوان چھِ، اِنہیل کران، کٲشِر پٲٹھۍ چھِ شاہ نِوان، نِوان چھِ یِم آکسیجن۔ تہٕ واپس پٮ۪ٹھ چھِ یِم ترٛاوان کاربن ڈاے آکسایڈ۔ یُس زَن یہِ آکسیجن چھُ، آکسیجن چھِ مثال یِم زَن پلانٹس چھِ، پلانٹس کران پروڈیوس آکسیجن، یِتھ پٲٹھۍ زَن یِم پروسیس فوٹوسینتھسس گژھان۔ فوٹوسینتھسس میٖنٕز گوٚو یُس زَن أسۍ پٲٹھۍ یِم پَنُن غذا چھِ بَناوان، تہٕ یہِ چھُ سُہ پروسیس ییٚمہِ ذٔریعہٕ یِم پَنُن غذا چھِ، یِم پلانٹس غذا چھِ بَناوان۔ تہٕ اَتھ منٛز چھِ یِم کران کٲم، یِم چھِ ریلیٖز کران اورٕ آکسیجن تہٕ یورٕ چھِ نِوان یِم کاربن ڈاے آکسایڈ۔ یِتھ کٔنۍ چھُ روزان یہِ بیلنسس منٛز، یعنی آکسیجن چھُ روزان یِتھ کٔنۍ بیلنسس منٛز، کاربن ڈاے آکسایڈ چھُ روزان بیلنسس منٛز۔ تہٕ اگر وۄنۍ أسۍ کُلۍ ژَٹو، مثال، اگر کُلۍ ژَٹو، تیٚلہِ چھِ گژھان یُس زَن آکسیجن چھُ، آکسیجنٕچ بیلنس، آکسیجن تہٕ کاربن ڈاے آکسایڈٕچ بیلنس چھِ گژھان تیٚلہِ ڈِسٹرب، یعنی یا گژھِ کاربن ڈاے آکسایڈ چھِ گژھان زیادٕ تہٕ آکسیجن گژھان چھُ کم۔ اَمہِ پَتہٕ گوٚو کاربن ڈاے آکسایڈ۔ یُس زَن کاربن ڈاے آکسایڈ چھُ، چوٗنٛکہِ یہِ چھُ واریاہ کم ایماونٹس منٛز موٗجوٗد، تہٕ یہِ تہِ چھُ اکھ اہم گیس اکھ۔ تہٕ یُس زَن کاربن ڈاے آکسایڈ چھُ، کاربن ڈاے آکسایڈ چھُ کُلۍ کران یوٗز پَنُن غذا بَناونہٕ خٲطرٕ، واپس پٮ۪ٹھ چھِ یِم ترٛاوان آکسیجن۔ تہٕ یِم زَن اِنسان چھِ یا جانوَر چھِ، یِم چھِ کران کٲم، یِم چھِ چٮ۪وان آکسیجن، ترٛاوان چھِ واپس پٮ۪ٹھ کاربن ڈاے آکسایڈ۔ تہٕ یُس زَن، مثال، اگر أسۍ وٕچھو، یوٗتاہ أسۍ یورٕ کاربن ڈاے آکسایڈ چھِ ترٛاوان، یوٗتاہ چھِ أسۍ اورٕ آکسیجن چٮ۪وان، یا یوٗتاہ چھِ کُلۍ چٮ۪وان کاربن ڈاے آکسایڈ، پَتہٕ تِم تیوٗت ترٛاوان تورٕ آکسیجن۔ آ، وۄنۍ کیٛاہ چھِ أسۍ کران؟ مثال، اگر زَن أسۍ، مثال، فوسل فیول چھِ زالان أسۍ، کول چھِ زالان، اۄیل چھِ زالان، یا أسۍ چھِ، مثال، فیکٹری چھِ أسۍ ترٛاوان، یا باقٕے باقٕے چیٖز چھِ، یِمو منٛز زَن دٕہ نیران چھِ زیادٕ، یِم زَن کاربن ڈاے آکسایڈ پروڈیوس چھِ کران زیادٕ۔ اَمہِ سۭتۍ کیٛاہ چھِ گژھان؟ یُس زَن کاربن ڈاے آکسایڈ چھِ، کاربن ڈاے آکسایڈٕچ، مثال، اَمِچ تعداد چھِ گژھان اِنکریٖز، اَمیُک وولیوٗم چھُ اِنکریٖز گژھان اَیرَس منٛز یا ایٹماسفِیَرَس منٛز۔ اَمہِ سۭتۍ چھُ یُس زَن یہِ ویدر یا کٕلایمیٹ چھُ، ویدر تہٕ زٔمیٖنُک یہِ ویدر چھُ یا کٕلایمیٹ چھُ، موسم چھُ یا آب و ہوا چھُ، یہِ چھُ اَمہِ سۭتۍ مُتٲثر گژھان۔